अस्सलामुअलैकुम वरहमतुल्लाह। आज किस यथ लेक्चरस मज करो नव कशर गज़ल मुतलिक कथ। चूँकि सारी जानान जे गज़ल छु मशरकी ज़बानन हुंद अख मकबूल तरीन सिनफ़े सुखन। तो यह सो हयती सिनफ यम अरबी कसीद मज जायुन प्रावित फारसियस मज मुकर्रर तो मुनफरिद सनफी शनाखत प्राव। तो फारसी पे वोत गज़ल पन्नी यह सिनफी शनाख्त बरकरार थवित उर्दूस तो कशरस मज। तो बाकी शार सिनफन मुकाबले छु गज़ल सिनफ पन्नी फेरहाव खसूसियत किन अख अहम मकाम थावान। तो गज़लस मुतलिक यम बुनियादी कथ छे तुम प्रीवियस लेक्चरस मज डिस्कस करमज। यथ लेक्चरस मज यमो सद सोद पन्निस मौजूस कुन यानी नो कोशर गज़ल युस जन महजूर तो आज़ादस पे शुरू सपदान छु। यमुक आगाज महजूर ने गज़ल सत सपदान छु। कशरस मज योतमत गज़लुक तालुक छु तो अस हेको वनित जे फारसी पे वजूम अनित कोर कशरस मज फाखरन तो महमूद गमीनी गज़ल सिनफ मुतारिफ। तो रसुल मीर साहब छु एमुक गोडनुक अहम पड़ाव मानने यिवान। तो रसुल मीर साहबस पत छु सूफी शरन हुंद अख बोड कारवान ब्रोह कुन यिवान। मगर अथ बड़ कारवान मज रूद खास पट वाज महमूद तो असद मीरी मतलब गज़लस लल खोल करान तो अमिच हयती प्रजनत थव यमो बरकरार। अस सिलसिलस मज छु महजूर कशर गज़लुक दोयुम अहम पड़ाव मानने यिवान। यम कशर गज़ल कशर ज़बान हिंदिस आम मुहावरस नख अनित मौजूई एतबार गज़ले नवीन सरहदन सत मुतारिफ कर। नव ज़मानिक नव तकाज़ हेत कोर महजूरन कशर गज़लस अंदर नो आहंग तो नो मिजाज पैदा। तो नव ज़बान दित कोरुन नव गज़लुक दसलाब यथ अस नव कशर गज़ल वनान छ। महजूरनिस अथ नव मिजाजस छु पत आज़ाद, मिर्ज़ा आरिफ, फाजिल कश्मीरी तो रसा जावदानी ही शायर बेहन लल खोल करान तो अथ बेहन ज़मीनी मिजाज अता करान। रसुल मीर साहबस छु महजूर वारियास हदस ताम मुताबिकत थावान। ये तो मेन मकसूद यमन दोन शायरन तकबुल करुन या यहज शायरी तकबुल करुन कहते न। मगर इस गड़न अस महजूर सोबिन तो रसुल मीर सोबी गज़ल परान छ या यह शायरी परान छ अस ये कथ वाज़े सपदान जे रसुल मीर तो महजूर यम छ दोशवई पन्ने वक्त युस मतलब तम वक्त मौजूद रवायत युस तम निश बगावत करित दोन बड़न कारवानन हंद रहबर बनान। तो यम दोशवई शायर छ रवायत साज शायर। रसुल मीर साहब कथ करो तो रसुल मीर साहबस पत इन वालो शायरों कर रसुल मीरी शौरी तौर तकलीद करने कोशिश। तो इथे कन महजूरस पत इन वल शायर ते महजूरी तकलीद करने शौरी कोशिश ते करान। ललदद पे अगर अस रसुल मीरस ताम शायरी वुचो तो पत रसुल मीरस साहब शायरी पत महजूरस ताम अगर अस वुचो तो यह शायरी हुंद युस गालिब तर मौजू छु सु छु लोल तो इश्क रोदमुत। अगरचा तथ मौजूस मज युस आशिक ओस सोस मतलब यमी मेच हुंद अख जिंदजू इंसान मगर तम सुंद युस महबूब ओस यानी युस महबूब तथ शायरी मज बयान ओस यवन करने यस मुतलिक सु शायरी ओस यवन करने यानी सु माशोक सोस बाला फित्री आसान या सु महज अख तसव्वुर या तख्लीकी किरदार आसान तखयुली किरदार। तो रसुल मीर ओस पन्ने वक्तुक सु गोडनुक शायर यम जन बाला फित्री लोल बजाय मिजाजी या ज़मीनी लोल वरतो सु ते अकिस मर्दाना लहजस मज
ییٚلہِ زَن أمِس برونٛہہ یِہوٚے لول محموٗد گٲمی صٲب وَرتاوان چھِ مگر تِم چھِ زنانہ لہجَس منٛز وَرتاوان. تہٕ رسول میٖر صٲبُن یُس غزل اوس سُہ اوس موضوٗعی تہٕ رَوٲیی اِظہار کِنۍ تہِ کٲشِر شٲعری ہُنٛد اکھ نوٚو پڑاو. تہٕ اگر أسۍ مہجوٗر صٲبٕنۍ کَتھ کَرو مہجوٗر صٲب تہِ چھُ موضوٗعی کیو لِسٲنی اعتبار أکِس نٔوِس رٮ۪وایتَس مطلب بُنیاد تھاوان اکھ نٔو رٮ۪وایت شروٗع کران یُس زَن نٔو کٲشِر شٲعری ہُنٛد دستلاب اوس. اوٚتام یعنی مہجوٗر صٲبَس تام یُس کٲشِر شٲعری منٛز اوس زیادٕ پَہَن رُجحان بالا فِطری تہٕ واریاہَس حدس تام اوس یِہوٚے رُجحان گٔنیومُت تہِ یعنی اکثر شٲعری ٲس بالا فِطری اندازَس منٛزٕے کرنہٕ یِوان یَتھ منٛز بالا فِطری کِردار ٲسۍ آسان. اگر مطلب یُس تاشوکُک جذبہٕ تہِ اوس شٲعر بیان کران سُہ تہِ اوس بالا فِطری کِردارن مُتعلقٕے آسان. تہٕ یُس شٲعری منٛز بیان کرنہٕ آمُت موضوٗع اوس آسان سُہ تہِ اوس آسان عام اِنسان سٕنٛزِ زندگی یا عام اِنسانَس نِش دوٗر پہن یعنی شاعری ہُنٛد یُس موضوٗع اوس سُہ اوس نہٕ عام اِنسان سٕنٛز زندگی سۭتۍ رٔلِتھ کِہیٖنۍ تہِ نہٕ عام اِنسان سٕنٛز زندگی نزدیٖک اوس نہٕ سُہ کِہیٖنۍ تہِ نہٕ. مگر اَمہِ کَتھِ ہُنٛد چھُنہٕ ہرگِز تہِ یہِ مطلب زِ سُہ شٲعری یُس زَن زیادٕ تر بالا فِطری رُجحانَس أنٛدۍ پٔکۍ ٲس سُہ کیٛاہ ٲس کُنہِ تہِ طریٖقہٕ کینٛہہ مطلب ؤسۍ پاے ٲس یا کَم معیارٕچ ٲس نہ سُہ شٲعری تہِ ٲس اکھ مُلٕل شٲعری یُس زَن سانہِ کٲشِر اَدبُک یا کٲشِر شٲعری ہُنٛد معیار اعتبار اکھ مُلُل اَدبی خزانہٕ چھُ. بہرحال مہجوٗرن تہِ ورتو بالا فِطری لولہٕ بجاے زٔمیٖنی لول مِجٲزی لول تہٕ سُہ چھُ پنٛنِس محبوٗبس اگر صُبحن پنٛنِم سٕنٛدۍ غزلہٕ وٕچھو أمۍ سُنٛد تٔمۍ سُنٛد یُس محبوٗب چھُ سُہ چھُ تس پانس أنٛدۍ پٔکھی پنٛنِسٕے ماحولس منٛز تلاش کران تہٕ سُہ چھُ بعضے پنٛنِس محبوٗب سٕنٛز یُس شش خبر چھےٚ سُہ چھُ بعضے سُہ شالمار کٮ۪ن پوشن پرٛژھان تہٕ بعضے چھُ سُہ تس مُتعلق تیٖلہٕ بل یُس زن ڈلس نزدیٖک اکھ جاے چھےٚ یا نِشاتس انٛدر چھُ تس مُتعلق بوزان تہٕ بعضے چھُ سُہ پمپوش تہٕ بُلبُل بٔنِتھ پنٛنِس محبوٗب سٕنٛدِس انتظارس منٛز. وننُک مطلب چھُ یہِ زِ مہجوٗر چھُ پنُن یُس معشوق چھُ سُہ چھُ ییٚتی کٔشیٖرِ انٛدرٕے ساران سُہ چھُ پانس أنٛدۍ پٔکۍ یِم قُدرتٕکۍ مظہر چھِ تِمنٕے آس پاس یا تِمنٕے منٛز پنٛنِس محبوٗب سٕنٛز مطلب تلاش کران پنٛنِس محبوٗبس ؤنۍ دِوان تہٕ تٔمِس ساران تہٕ تس پراران. مِثال پٲٹھۍ وٕچھو تٔمۍ سُنٛد یہِ اکھ شعر کام دیو کر سٲلہٕ ڈل بوٗزُم شبس تر تیٖلہٕ بل کام دیو کر سٲلہٕ ڈل بوٗزُم شبس تر تیٖلہٕ بل درشنس آبس انٛدر پمپوش لٲگِتھ پرارٕہا یعنی ییٚتٮ۪ن چھُ سُہ پنٛنِس محبوٗبس کام دیو سُنٛد مطلب اِستار بٔنِتھ تٔمِس بنٲوِتھ پیش کران تہٕ پانس چھُ سُہ ونان زِ بہٕ روزٕ ہا تٔمۍ سٕنٛدِس درشنس انٛدر پمپوش لٲگِتھ پرارٕ یعنی پمپوش بٔنِتھ پرارٕ ہا بہٕ تٔمۍ سٕنٛدِس درشنس تٔمۍ سٕنٛدِس دیٖدارس. تہٕ یِتھٕے کٔنۍ چھِ تٔمۍ سٕنٛدۍ باقٕے غزلہٕ یا باقٕے شعر پٔرِتھ تہِ أسۍ ییٚمہِ کتھ ہُنٛد احساس گنان زِ مہجوٗر چھُ بعضے کٲشرٮ۪ن اُستوٗرن تہٕ دیومالایی کِردارن سۭتۍ شٲعری کِردار بناوان تہٕ أتھۍ سۭتۍ چھُ یہِ کٲشرٮ۪ن ہٕنٛدِس عقیٖدتی ثقافتی تہٕ جمٲلیاتی انہارس تہِ وۄلساوان تہٕ یِتھ پٲٹھۍ چھُ سُہ پننہِ شٲعری منٛز اکھ مقٲمیت پٲدٕ کران سُہ مقٲمیت مطلب تِتھ کٔنۍ چھُ سُہ مقٲمیت پٲدٕ کران سُہ چھُ پرٛٮ۪تھ اکھ چیٖز پننہِ شٲعری منٛز مطلب مقٲمی ورتاوان چاہے سُہ تٔمۍ سُنٛد محبوٗب ٲسۍتن چاہے سُہ ماحول ٲسۍتن چاہے تِم پوش ٲسۍتن چاہے سُہ قُدرتُک کانٛہہ سا تہِ نظارٕ ٲسۍتن سُہ چھُ تمام تر چیٖزٕ ییٚمی
کٔشیٖرِ ہٕنٛزٕے پنٛنی اَتھ منٛز وَرتاوان تہٕ تٔمۍ سُنٛد محبوٗب تہِ چھُ اَسہِ کٲشرُے باسان بِلکُل مطلب یِتھ کٔنۍ تَتھ برعکس یِتھ کٔنۍ زَن رسول میٖر صٲبٕنۍ یُس محبوٗب چھُ تَتھ پٮ۪ٹھ چھِ اَسہِ فارسی شاعری ہٕنٛز مۄہر نظرِ گژھان مگر اَتھ برعکس چھُ مہجوٗر پَنُن یُس سُہ محبوٗب چھُ تٔمۍ سُنٛد سُہ چھُ اَسہِ مطلب اَسہِ چھُ مہجوٗر سُنٛد محبوٗب خٲلِص مطلب کٲشُر باسان مہجوٗرنی شاعری منٛز اِستعمال سپدن وٲلۍ لفظ ترکیب اگر أسۍ وٕچھو مِثال رنٛگۍ پمپوش آروَل ناگہٕ سبٕز أچھ پوش پٔری محل کستوٗر بومبُر یِمبٕرزر تیٖل بل گُل تہٕ بُلبُل وغٲرٕ یِتھی لفظ تہٕ ترکیب ورتٲوِتھ چھُ مہجوٗر پٔزۍ کِنۍ پنٛنہِ شاعری منٛز مقٲمیت اَنان تہٕ اَتھ مقٲمی رنٛگس تہٕ اَتھ تمام پنٕنۍ شاعری چھُ سُہ مقٲمی رنٛگس منٛز رنٛگان تہٕ پرنہٕ وٲلِس چھُ سُہ پنُن تمدنی تہٕ ثقافتی پس منظر تہِ أچھن برٛونٛہہ کنہِ اَنان یعنی یِتھ کٔنۍ سُہ مہجوٗر صٲبٕنۍ شاعری پران چھِ یِتھۍ لفظ ترکیب اَسہِ أچھن برٛونٛہہ کَنہِ گُزران چھِ یہِ چھِ اکھ مطلب قُدرتی کَتھ زِ اَسہِ یی تمام تر پنُن ثقافتی تہٕ پنُن یُس تمدنی پس منظر چھُ یہِ چھُ اَسہِ أچھن برٛونٛہہ کَنہِ یِوان اگرچہِ مہجوٗر صٲبس برٛونٛہہ تہِ یِتھۍ ہی الفاظ یا یِتھۍ ہی لفظ ترکیب ورتاونہٕ آمٕتۍ چھِ شاعری منٛز مگر مہجوٗر صٲبس چھِ اکھ پنُن کمال سُہ چھُ یِمنٕے لفظن تہٕ ترکیٖبن پنُن مطلب مخصوٗص ورتاو عطا کران تہٕ تمہِ کِنۍ چھُ سُہ یِمنٕے لفظن اکھ مخصوٗص معنی تہٕ مفہوٗم تہِ بخشان مہجوٗرس چھُ پنٕنۍ منفرد موضوٗعی ورتاوٕ کِنۍ تہِ پنٕنۍ اکھ مطلب منفرد شاعرانہ حیثیت تہِ حٲصِل مہجوٗر سٕنٛدۍ غزل پٔرِتھ چھُ اَمہِ کتھِ ہُنٛد اندازٕ یِتھ پٲٹھۍ لکھان زِ مہجوٗر صٲبس کۭژاہ منفرد حیثیت چھِ حٲصِل پنُن مطلب اَمہِ یُس زن موضوٗع چھُ آسان یوٚدوے تٔمِس برٛونٛہہ تہِ یِم موضوٗع ورتاونہٕ آمٕتۍ چھِ مگر تٔمۍ سُنٛد یُس ورتاو چھُ موضوٗع ورتاو چھُ سُہ چھُ اکھ منفرد حیثیت تھاوان مہجوٗر سُنٛد یُس غزل چھُ تتھ اگر أسۍ أکسٕے نظرِ منٛز مطلب پرو تہٕ ییٚمہِ کتھِ ہُنٛد احساس چھُ اَسہِ گنان زِ یہِ چھُ خٲلِص کٲشِر استعارس منٛز لیکھناومُت یِتھ کٔنۍ زن مےٚ گۄڈٕ تہِ ووٚن تہٕ اتھ چھُ کٲشِر زٔمیٖن ہٕنٛزٕے خوشبوٗ بٔسِتھ یعنی أمۍ سٕنٛدۍ غزلن منٛز ییٚلہِ أسۍ مطلب غزلن ہُنٛد مُطالعہٕ چھِ کران اَسہِ چھِنہٕ تِم تتھ منٛز کانٛہہ سا تہِ لفظ یُس چھُ یا کانٛہہ سا تہِ یُس تِمو کِردار تتھ منٛز پیش چھُ کوٚرمُت یُس منظر پیش چھُ کوٚرمُت سُہ چھُنہٕ اَسہِ وۄپر باسان کینٛہہ تہِ نہٕ تہٕ خاص کر تٔمۍ سُنٛد محبوٗب یتھ مُتعلق تٔمۍ سُہ پنُن جذبہٕ بیان چھُ کوٚرمُت یا یتھ مُتعلق تٔمۍ شٲعری چھےٚ لیٚچھمٕژ تٔمۍ سُنٛد محبوٗب چھُ اَسہِ کٔشیٖرِ منٛزے پرٛٮ۪تھومُت باسان تہٕ تٔمِس پٮ۪ٹھ چھُنہٕ اَسہِ فارسی شٲعری ہِنٛدِس محبوٗب سٕنٛز کانٛہہ تہِ مۄہر نظرِ گژھان یِتھ کٔنۍ زن مےٚ گۄڈٕ تہِ ووٚن زِ یِتھ کٔنۍ رسول میٖر صٲبُن یُس محبوٗب چھُ تٔمۍ سٕنٛزِ شٲعری ہُنٛد محبوٗب یُس چھُ تتھ پٮ۪ٹھ چھِ اَسہِ تھوڑا فارسی شٲعری ہٕنٛز مۄہر نظرِ گژھان چوٗنٛکہِ سُہ اوس ابتدا کال غزلہِ ہُنٛد تہٕ ہو سکتا ہے یہِ چھُ مطلب اکھ ٹاکار حقیٖقت چھِ یہِ آسان زِ ییٚمہِ زٔمیٖن پٮ۪ٹھ کانٛہہ شعر صِنف اَسہِ وۄزُم اَنون تَمیُک اثر آسہِ تتھ پٮ۪ٹھ بہرحال ضروٗر خیر مہجوٗر سُنٛد محبوٗب چھُ خٲلِص تہٕ خٲلِص کٲشُر تِکیٛازِ سُہ چھُ مطلب شُدِس تہٕ صاف کٲشرِ لہجس منٛزٕے کٲڈ کڑان یعنی سُہ چھُ بِلکُل تِتھ کٔنۍ مہجوٗر چھُ تٔمۍ سُنٛد اَسہِ برٛونٛہہ کَنہِ مطلب سراپا یا تٔمۍ سُنٛد منظر یِتھ کٔنۍ بیان کران زِ سُہ چھُ اَسہِ خٲلِص کٲشرُے باسان مِثال رنٛگۍ وٕچھِو تُہۍ اکھ شعر ووٚتھ شور یامتھ واو حُسنس موج تُلِتھ گوٚو ووٚتھ شور یامتھ واو حُسنس موج تُلِتھ گوٚو اِظہار کوٚر تی زُلفہِ چے تھتھرایہِ ونے کیٛاہ یِتھٕے کٔنۍ اگر أسۍ وٕچھو مہجوٗر صٲبس بعد یا مہجوٗر صٲبنٕے اکھ مطلب مہجوٗر صٲبس کونٛس شٲعر تہٕ تٔمۍ سُنٛد ہمکال ہم اثر شٲعر عبدالحد آزاد یُس چھُ تٔمۍ سٕنٛدۍ غزلہٕ پٔرِتھ چھُ باسان زِ تٔمۍ سُنٛد غزل چھُ مہجوٗر سٕنٛدِس غزلہٕ مُقابلہٕ اکھ نوٚو تہٕ تازٕ استار پیش کران یِتھ کٔنۍ زِ تتھ منٛز چھُ بغاوت تتھ منٛز چھُ انقلاب تتھ منٛز چھِ بہادری تہٕ تتھ منٛز چھِ اِنسٲنی مطلب عظمژ ہٕنٛدۍ خواب
तो यमई ख्वाब तो यथी ही मतलब बगावत इनकलाब तो बहादुरी ही मतलब इंसानी अजमत यम ख्वाब यम तम शहरी मतलब तम सॉरी तम शायरी तम गज़ल तमन अहम मकाम अता करान। तो आज़ाद गज़ल हिंद यम इस्तार यम इंसानस अंदर अख जोश तो जज्बे तो जुनून पैदा करान। तो अवकन छन अम सज़न गज़लन मज मोयूसी या उदासी हज कह त जाय, बल्कि अत बरकस अम सज़ गज़लन मज अख हौसला तो अख हिम्मत तो यह हौसला मंद इजहार मतलब पर्न वल सुन तवज्जो पानस कुन फिरान। खान मोल सार समुक बार लोल बाग सोज जिगर जिगर हिव इस्तार यम तम अम सज़न गज़लन मज अस हेको वनित अख नव आगाही पैदा करान। अत वुचु इहज गज़लुक अख शार। तुल म्यान पानन सार समुक बोर कलस पेठ, तुल म्यान पानन सार समुक बोर कलस पेठ, मलकन तो फलकन लर्ज वोथ डीशित ही जिगर म्योन। चूँकि महजूरनी पठ ओस आज़ादस ते बाकी अदबन हुंद वारियाह मुताल, तो आज़ाद रूद मशरकी क्यों मगरबी शायरी हुंद मुताल करान। तो अमुक युस फज ओस अमुक युस फ़ायदे ओस सो ओस पत मतलब कुदरती तौर पर वातनो तम सो काशिर ज़बान ते, यानी युस आगाही तम मशरकी क्यों मगरबी अदब पे हासिल कर तमुक फज तमुक फ़ायदे वातनोवन पत काशिर शायरी मज ते। आज़ाद ओस अख तरहदार शायर यम मुख्तलिफ किस्मिक मौजू पन्ने गज़ल मज वर्ताय। अम बनाव युस मतलब तरक्की पसंद तहरीक सह बनाय अम नज़रियाती एतबार पायदार, यानी यथ मज आय मुख्तलिफ मुख्तलिफ मौजून पे मतलब शायरी करना तो पन्ने गज़ल अम शायरी अत मज अख रंगीनी बासान अम मौजू एतबार अख रंगीनी नजर गसान अम शायरी मज। तो आज़ादस पत यिन वल शायर आज़ाद तकलीद करान, तो तुम त पत पन्ने पन्ने तरीक या पन्ने पन्ने आय अथ शायरी बेहन तरह अता करान, बेहन मतलब डायमेंशंस अता करान। आज किस लेक्चरस मज युतुई, इंशाल्लाह अत ब्रोह करो कंटिन्यू बेस लेक्चरस मज।